السلام علیکم ٹاٹھیو بچو، اُمید چھم زِ تُہۍ سٲری ٲسِو ٹھیٖک۔ بچو، آز چھُ سون ٹاپِک ناوُت، ناوتٕکۍ قٕسم۔ ناوُت، گۄڈٕ چھُ أسۍ ناوُت کیٛاہ گوٚو؟ جملن منٛز ورتاونہٕ آمُت سُہ لفظ یُس کُنہِ قٕسمُک ناو ظٲہِر کرِ، تَتھ چھُ ناوُت وَنان۔ یعنی جملن منٛز چھِ أسۍ عام طور کران لفظ استعمال، مگر سُہ لفظ یُس کُنہِ تہِ قٕسمُک ناو ظٲہِر کرِ، تَتھ چھُ ناوُت وَنان۔ مثلاً، علی محمد چھُ ریڈیو بوزان۔ ٹھیٖک۔ سرینگر چھُ اکھ مٲرۍ موٚنٛد شہر۔ سٕہہ چھُ جنگلس منٛز روزان۔ وٕچھو أسۍ یَتھ منٛز کُس کُس چھُ ناوُت۔ علی محمد، ریڈیو، سرینگر، شہر، سٕہہ تہٕ جنگل، یِم سٲری لفظ چھِ ناو ظٲہِر کران۔ تہٕ اس کا مطلب ہے یِم لفظ ناو ظٲہِر کران چھِ، یِمن چھِ أسۍ وَنان ناوُت۔ کیٛاہ چھِ وَنان؟ یِمن لفظن چھِ أسۍ وَنان ناوُت۔ ٹھیٖک چھا؟ یُس تہِ کانٛہہ لفظ کُنہِ چیٖزُک ناو، کُنہِ جایہِ ہُنٛد ناو، کُنہِ زُو زٲژ ہُنٛد ناو، کُنہِ تہِ بستی ہُنٛد ناو، اَتھ چھِ أسۍ ناوُت وَنان۔ بچو، آو سمجھ؟ وۄنۍ پَرو أسۍ بچو ناوتٕکۍ کینٛہہ قٕسم۔ ناوتَس چھِ کینٛہہ قٕسم تہِ، وٕچھو أسۍ کیٛاہ کیٛاہ ناوُت چھُ۔ خاص ناوُت، عام ناوُت، جمٲژ ناوُت، اِکٲژ ناوُت، مادٕ ناوُت۔ ٹھیٖک چھا؟ گۄڈٕنیُک قٕسم پَرو أسۍ اَتھ۔ خاص ناوُت چھُ گۄڈٕنیُک قٕسم۔ ٹھیٖک چھا؟ ناوتُک قٕسم چھُ گۄڈٕنیُک قٕسم خاص ناوُت۔ خاص ناوُت چھُ تَتھ ناوَس وَنان یُس کُنہِ خاص اِنسان سُنٛد، خاص زُو زٲژ ہُنٛد، کُنہِ خاص جایہِ ہُنٛد تہٕ چیٖزُک ناو ظٲہِر کَرِ۔ آو سمجھ؟ خاص ناوُت گوٚو سُہ ناو، خاص ناوُت چھِ وَنان تَتھ ناوتَس یُس کُنہِ خاص اِنسان سُنٛد، کُنہِ خاص اِنسان سٲری مگر کٲنٛسہِ خاص اِنسان سُنٛد، کُنہِ خاص زُو زٲژ سُنٛد، زُو زٲژ سارے مگر کُنہِ خاص زُو زٲژ سُنٛد، کُنہِ خاص جایہِ، جاے چھِ تمام، البتہ کُنہِ خاص جایہِ ہُنٛد تہٕ کُنہِ خاص چیٖزُک ناو ظٲہِر کَرِ۔ مثلاً، مہجوٗر چھُ کٔشیٖرِ ہُنٛد اَکھ نامور شٲعر۔ مہجوٗر، مہجوٗر چھُ کٔشیٖرِ ہُنٛد اَکھ نامور شاعر، یعنی مہجوٗر شٲعر سٲری، مگر مہجوٗر شٲعر۔ گُلمرگ چھُ سٲرسٕے عالمَس منٛز مشہوٗر، گُلمرگ۔ ٹھیٖک چھا؟ پِکنِک سپاٹ چھِ واریاہ، مگر گُلمرگ چھِ زیادٕ مشہوٗر۔ مہجوٗر، کشمیٖر، گُلمرگ، یِم سٲری ناوُت گٔے خاص، یِم سٲری ناوُت گٔے خاص ناوُت۔ آو سمجھ بچو؟ اَمہِ پتہٕ وٕچھو أسۍ بیٛاکھ قٕسم پَرو أسۍ اَمیُک۔ ٹھیٖک چھا بچو؟ اَمہِ پتہٕ چھُ دوٚیِم قٕسم اَمیُک عام ناوُت۔ عام ناوُت کیٛاہ گوٚو؟ عام ناوُت چھُ تَتھ ناوتَس وَنان یُس عام چیٖزَن یا عام زُو زٲژَن ہُنٛد خٲطرٕ ورتاونہٕ، یُس عام چیٖزَن خٲطرٕ یی استعمال کرنہٕ۔ ٹھیٖک چھا؟ عام یِم آسَن، مثلاً کُل، شہر، گام، چھان، مکان بیترِ۔ یعنی یِم چھِ عام ناو، یِم أسۍ عام طور چھِ وَنان کُلۍ، شہر، گام، چھان، مکان، زٔمیٖن، مسجد وغیرہ۔ ٹھیٖک چھا؟ یعنی عام مسجد، پَتہٕ آسہِ کانٛہہ خاص مسجد، یعنی ناوٕکۍ مسجد سٲرے خاص، البتہ کانٛہہ خاص، کُنہِ خاص ناوٕ سۭتۍ آسہِ زاننہٕ یِوان۔ یا گام سٲری، گوٚو یِمو منٛز گٔے سٲری عام گام۔ وۄنۍ ییٚلہِ کُنہِ خاص کانٛہہ گام آسہِ، تَتھ آسہِ کینٛہہ خاص ناو، سُہ یی پَتہٕ خاص ناوتَس منٛز۔ البتہ عامَن منٛز چھِ یِم سٲری کانٛہہ تہِ گام۔ ترٛیٚیِم گوٚو جمٲژ ناوُت۔ جمٲژ ناوُت گوٚو سُہ ناوُت یُس وٲحِد آسہِ مگر معنی نیرِس جمع ناوتُک، یعنی وٲحِد ناوُت چھُ آسان مگر اَتھ چھُ نیران جمع معنی، جمع ناوتُک معنی۔ تَتھ چھُ جمٲژ ناوُت وَنان۔ یا ہٮ۪کو یِتھ پٲٹھۍ ؤنِتھ زِ واریاہَن چیٖزَن یا نفرَن ہُنٛد چھۄکھ چھُ جمٲژ ناوُت۔ یِتھ کٔنۍ ہٮ۪کو أسۍ ؤنِتھ، یعنی ییٚلہِ کانٛہہ نفر 10، 12 آسَن جمع، اَکھ چھۄکھ آسہِ جمع، اَکھ، یعنی واریاہ مکان آسَن کَٹھے، اَکھ بستی آسہِ، پَتہٕ وَنو أسۍ یِمَن مکان، تہٕ اَتھ چھِ وَنان تیٚلہِ جمٲژ ناوُت۔ مثلاً کھیوٚل، فوج، پُلیٖس بیترِ وغیرہ وغیرہ۔ تہٕ باقی یُس ناوُت چھُ، باقی یِم قٕسم چھِ یَتھ باقی، تِم پَرو أسۍ وارٕ کارٕ صُبحَس۔ توٚتام بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔